الحمد لله وحده والصلاة والسلام على من لا نبي بعده. المنزومة الحائية لأبي بكر عبد الله بن أبي داود رحمه الله أشبراني اور یتن در قریش پیج میں مقدمہ بیان اور مقدمہ در قریشی بیان مصنف یعنی ناظم بے قریش بیان دویم یعنی یوزنی نظم اخبار اندر منظومہ کس بار اندر بے کر استم سن کی چیز بیان بے کر اس گوڈنی کی شعر بیان اس ون کی مقدمہ ناظمن گون من پنے اتھ نظم تیتر اشعار چھ تیتری ابیات یعنی 33 اومن اندر چھ گوڈنکس اندر کون بیان وصیت ہر اکس سنیس ہر اکس پارن ولس یمس تہ برہ کن عقیدی بیان کرن کہ سو ساسا گس بناون پن مصدر پن دینک القرآن و سنہ اہل سنہ والجماعت کرا بیان دینک مصدر چھ القرآن و سنہ ام بدن الاجماع الثابت الاجماع الثابت سچ قرآن کریم سی پٹ عمل کیج قرآن کریم چھ کرا بیان اللہ تعالیٰ کرا قرآن کریم سندر بیان اجماع حک کات آیت موارد سندر کانچہ یاد اجماع چھو پرمود یا اتھے کن قیاس اجماع کیا دلیل چھو قرآن سندر اخ دلیل دیو ومن یشاکک الرسول من بعد ما تبین له الہدی ویتبع غیر سبیل المؤمنین یہ اجماع کیا دلیل ویتبع غیر سبیل المؤمنین اجماع کیا دلیل نولی ما تولا ونسلی جہنم وساعت مصیرہ کنی ٹھیک اتھے کن چھ بیت دلائل ادبار سندر لكن حديث اندر فرموني فرمو كي لا تجتمع امتي على الضلاله مين امه قسن قمري فتن جمع كين قاعد ماش صعب هيك ان شاء القياس الصحيح الجلي صحيح قياس او سمج سچ قران وسنه سيد ثابت او سمج قو اسكور بيان يتندر كور ام ناظم اس نسيت نسيت تمسك بحبل الله واتبع الهدى ولا تك بدعيا لعلك تفلح ودن بكتاب الله والسنن التي اتت عن رسول الله تنجو وتربح هو سمج ات النظم اندر كريس كيس الفاظ من شرح اتش بوتي اكي جاي اموت يعني الهدى هدايه او سمج يعني الهدايه هدايه شنو هدايه كسان وريحن معنى اندر تقسيم يعني هدايتك اقسام نمبر ا گئی یوزن ایکس انسانس جبلتس اندر ہدایت چھ یوزن دنیا اندر اللہ تعالی امس ہدایت کران دنیای امور اندر گڈنچ ہدایت کرن کمن اندر دنیای امور اندر فہدیناہ النجدین او سمج فہدیناہ النجد اس ہیمز زون زوات ٹھیک دنیای امور اندر تے دنیا اس اندر تے بیاک ہدایت گئی ہدایت الدلالت والارشاد ہدایت الدلالت والارشاد رہبری کرن کنس رہنمائی کرن کنس او سمج اور یزن یچو یشاوان پیغمبر صلی اللہ علیہ وسلم اتی او سمج اللہ تعالی شکر بیان تو تہن اس بار اندر و انک لتهدی الی صراط مستقیم بے شک اف اے محمد صلی اللہ علیہ وسلم صراط مستقیم کی طرف رہبری کرتے ہو گز تریم ہدایت چسو یس فنان چھ ہدایت التوفیق سو ہدایت یصرف اللہ تعالی سن ساتھ سندر یس نہ پیغمبر اتن اندر تہ دل پھرن کنس انسان ہدایت پٹھن یزن یہ ہدایت تو منگا اہدین الصراط المستقیم ات اندر منگان یم سلم ہدایت خاص کر من باب اولا کس ہدایت ہدایت التوفیق نت ساری ہدایت من باب اولا ہدایت التوفیق اور امی دلیل انشاء اللہ تعالیٰ کرا بیان و انک لا تهدی من احببت ولکن اللہ یهدی من یشاء اور اے محمد تو ہز ہکیو نہ صلی اللہ علیہ وسلم ہدایت کرے تمس یوزن پسند کران چھن ہت تا ون تو چھ ہدایت کران یا تا ون تو ہکیو نہ پسند کرے کہین قران چھن دون ایتن اندر چھن تعارض کہین بلکہ تا چھ ہدایت اندر مراد ہدایت و دلالت و ارشاد سچ داعیس اتی سچ پیغمبر سمس اتی اور بیا گ ہدایت و توفیق چھ صرف کہ مس اتی ہدایت چھ سن نعمت یسن دنیا اندر کوئی دکان اس پٹھ میلان چھ ہدایت چھ سن نعمت یس نہ مخلوقات اندر کنس ہن ذریعہ میلان چھ یہ میرا صرف کم سن طرف من یہدی اللہ فلا مضل ٹھیک اتھے کنن گئی ہدایت تو سی ہوئے مراد ہدایت و توفیق بیا گئی ہدایت ہدایت یعنی انجام کے اعتبار انجام کے اعتبار کات اندر یعنی امس آئی ہدایت کرنا جنت اسکون یا آئیس ہدایت کرنا جہنم اسکون یہ زن اخرت اندر گیس ایک انسان ہدایت
یمن چھ سمجھ سچ ہدایت تہ کن کر وری اقسام ہدایت بیان علماء بڑ ز قسم شکر بیان ہدایت الدلالت والارشاد وحدایت التوفیق یعنی ہدایت التوفیق او سمجھ یہ بڑ کر اندر بیان ایسا اندر سمجھ کی قران بے او اندر سمجھ کی اگ مصدر چھ دین قران و سنت نمبر 1 دویم کر بیان کی امناز من دبن پن دین و دین بہ کتاب اللہ تن دین دری بنائی ز کتاب پٹھن بہ سنتن پٹھن تریم او سمجھ حبل لوک مانا کیا چھ بے او سمجھ اندر کی ایکس انسانس یم عقائد پزن رٹن تم پزن پڑھ رٹن یم سکیم پٹھن قران و سنت مندر امس پزن اجتہاد پٹھن رٹن عقائد کہن اسے کن پزن امس خابو پٹھن رٹن عقائد چھنا وری لوک خابو پٹھن رٹن عقائد او سمجھ اسے کن لوکن جو کلام پٹھن پزن امس عقائد رٹن اسے کن پزن امس مجرد عقل پٹھن پن عقائد رٹن وری لوکو چھ عقید بنون پن عقل پٹھن اہل کلام و فلسفس پٹھن مگر اہل سنت والجماعت بناوان وحی اس پٹھن پن عقائد وحی چھ معصوم یوان چھ سمجھ القران و سنہ الصحیحہ والاجماع یم چھ تری تم مصدر یم زن معصوم چھ کیا چھ معصوم یت کن امن بار اندر بیان کران چھ شیخ الاسلام امام ابن تیمیہ رحمتہ اللہ علیہ پتہ بیان کرنا ات اندر عدد ان رسول تنجو و تربحو صلبک نجات بے گسخت یعنی ربح بے تلقص فائد ام سیتن گوی نجات کا اندر چھ لے القران و سنہ القران والسنه او تمام موجب اسکرپ مدن امام مالک سن قول اخت نقل او سمجھ مگر ون کین تو چھو تو یم ساتن ایکس حدیث اندر چھ رسول سم کر بیان انسان صحابن کور بیان یعنی مل مخرج من الفتن فتنہ مزن کت کن ہکو نیرت کس چیز کاڑ بنم الکتاب اللہ تسن کتاب یلہ بنو کتاب تہ سن سنت تہ مراد کیاز سنت چھ تمک تفسیر یلہ نو سنت اندر سن کس مراد کتاب یو وانٹ ٹو سمجھ کیاز قران ان کور سنت چھ یعنی اتباع کرنو کیسی حکم یہ مان چھ سمجھ گہ ٹھیک اگر ہلاک چھ تیل ہلاکت کتھ اندر چھ اگر اس قران و سنت تراو بے ون اس اخری اخت اندر گہ القران و سنت معن قران تو سنت پان ون سیت سیت قران اس تو سنت اس من چھ اس عمل اشن ون گڈ و چھ قران مز اگر درا پت و چھ حدیثن کنا القران و سنت مع یم چھ پان ون سیت سیت او سمجھ تے موجب ات اندر ون اس کی ام بدن متواتر احادیث تن یا احاد حدیث استنا و سمجھ متواتر اندر تم چھ قابل اعتماد احاد اگر صحیح گہ ثابت تم چھ قابل کتھ اندر فل عقائد وال احکام مے دسے دون کتابن اتر حوال شاید و سمجھ دتا می کا شیخ ربی بن ہادی عمر المدکلی حفظ اللہ تم چھ مس کتاب حجت خبر الاحاد فل عقائد وال احکام اندر تم رات کر مچھ واری ہن مثال کمس ہندوستان کس ایکس سر سید احمد خان است او سمجھ ٹھیک یعنی علم ارادہ خوشن کہ اس پھیرو دکان پر وانا وانا نی گا اخ دویم چیز اتے کہ ننش لیش اس پرن حجت خبر احاد شیخ البانی سو بند کتاب یعنی چھ حجت عقید اندر تے عقید اس اندر مون نی حجت گڈ نتن کمو معتزل ہو او سمجھ تو کر تم صفات انکار پت آئے برون خون جموز اشاعری وغیرہ تمو مونی احکام اندر تن ممکن تہ بعض لوگ مانا احکام اندر تم حجت کہیں دبان مثال یہ حلال تو حرام یہ حدیث گھن صحیح اس مانو نہیں کہ یہ حرام یہ مان چھ سمجھ گو امن پٹ گو رد ام سے تن چھ اس ون ودن بکتاب اللہ والسنن التي اتت ان رسول اللہ تنجو و تربہ اتت ان رسول اللہ کی ساتھ نبی سمجھ چھن آو تم رات ساتھ چاہے خبر احاد یا متواتر یہ وان چھ سمجھ ٹھیک یلی مقدمہ او بیان کر وصیت کر ایک انسان نجات کتھ اندر چھ کتھ کن لبیا کہ انسان نجات پت کر برو کن بیان یمو لوکو عقید گنڈ غلط تہن کور بیان او سمجھ یم تم عقید کر بیان اندر کور گڈن کو چیز بیان صفات کلام کس بارس اندر صفات کلام اللہ تعالی صفات الکلام ادبار تر کر بیان اندر کور پت قران کتی معنی بیان امن کیس غلطی گئی گڈنک چیز امو ڈول مصدر پنن کیا ڈولک پنن مصدر کیا اس دین قران و سنت امو روٹ پنن عقل امو روٹ فلسفہ امو روٹ باقی چیز تم اعتبار امو روٹ کی شخص تمن شرط کی توی ڈیلیوم یہ بنیادی مقصد ہے توی چیز منان اہل سنت والجماعت نشن چھ مصدر التلقی نمبر 1 دین کیت رٹو بیاگو منهج التلقی دین کیت کن رٹو ایم دنوی چیز مصدر التلقی القران والسنه الصحیحه الثابته الصریحه والاجماع الثابت اتکن القياس الجلی ٹھیک ایگو مصدر التلقی اتندر چھ ہم اہل ہم کرا واری اختلاف باز رٹا اسرائیلی روایت چھنا رٹان تا اسمن کن بوزمت مثال ہاروت ماروت کیا چھ
آسمش تم کم ایس ارچ ونان تم اسا ایس جن ارچ ونان تم چھ باقی باقی ایتھے کنن گو اموش روٹ مت کیت یہ اسرائیلیاتو پٹھن یعنی بنی اسرائیل چھ کتاب پٹھ روٹ مت یہ محض تمو پٹھ روٹ مت یہ ایت چھ ات پٹھ بار اندر اخ چیز گمراہ فرقو نشہ روٹ مت یہ گمراہ امتو نشہ روٹ مت یہ یہود و نصارا نشہ روٹ مت مثال تو ایسے بوز مت پانڈوراز باکس یا ان کن تو چھو تو خواتین ہن بار اندر جہنم یعنی جنت مز سکوڑ آدم علیہ السلام کیم أكيد زيني. شو نه؟ يشو يهودن كورن بيان يا نصارى كوري بيان. إسلام مسندر ماشي. تموكور دنويو ربنا ظلمنا أنفسنا. تموكور نسبة ظلمش. بين دنويو بعان بين نسبة عنسكم. يوانتش سامش. تيك. غو آخر شيء. غي يكاد روت أيش بني كنشنا واريا ختي باسا بارا ماشي زن مزيف هاي شيء. بات خون كن كفول. بات دول زيني. بات كورنس كثا سرفيس شكلي مزامس. يكاد تمو روت موت. اسرائیلی طور پہ یہ اتھے کن واریہ مسائل قدرت میں تمو اسرائیل اس ون گڈنکی مصدر التلقی اس تمس نسل کر بیا گا منہج التلقی منہج التلقی گو اس رٹو قران و سنت کت کنن کا طریقہ سپن اس ون سگو طریقہ سلفن ہن طریق الصحابہ رضوان اللہ علیہم اجمعین یہ کہ سات تمو نو قران و سنت اس معنی تو مفہوم مراد سوی معنی تو مفہوم چنن استی مراد توچ اس پتمن سلفن ہن کتاب پران کہ جی تمو تم سات لفظ معنی نیو سوی معنی گس امت اس قیام دستان روزن تس اندر چھ عصمت تس اندر چھ نجات ٹھیک ام پتن منہج تلم ام پتن گو بیا تس اندر تہ یعنی ہومن گمرہی وریہن یعنی بدعت منہج تلم کی اسندر بعد چھ دوان یقین سا ایک امامن ون تو تو رٹو بعد میں کی سا اکثر آسن ونان اکثریت پٹ تم گسن بعد قبائلن پٹ گسن بعد ماڈرنسٹ تھاٹ پٹ گسن بعد گسن پنہ عقل ہند سوچس پٹ یہ سن عقل ونان ایم اے آئی اسا یہ سمجھ بس سمجھ یوان یہ غلط ون کر بیان ناظم رحمہ اللہ گڈنکی یم چھ اسی کز شعر یم چھ اسی 3 4 تہ 5 یمن 5 3 4 تہ 5 یم شعر چھ اس پار ممکن بیان کران وکل غیر مخلوق کلام ملیکنا بزان بذالک دان الاتقیاء وافسحوا ولا تک فی القران بالوقف قائلا كما قال اتباع لجحم واسجعوا ولا تكن القران خلق قرأته فان كلام الله باللفظ يوضح يمن ترن ابيات اندر کیش کرا بیان وچو يمن ترن ابيات اندر ش مؤلف عقيدك مسل کرا بیان اسماء وصفات رہت کون اسماء وصفات الله تعالی سن اسماء تو الله تعالی سن صفات یہ کیا ات پٹ کت کن چیز ان ایمان ات بارس اندر چھ گڈنتن یت امتس اندر اہل القبلہن اختلاف پیمت کت اندر یت امتس اندر پیو گڈنتن اختلاف اسماء و صفات رحمت بابس اندر ات پٹھن چھ علماء لکھمت واریاہ کتاب یہ چھنا توحید قسم اکھ توحید قسم کیا چھ اکھ الاسماء یہ چھ زیادہ پارو ات مز پیو یت امتس اندر گڈنتن اختلاف گڈ پیو نو ربوبیت اندر الوحیت اندر گڈ اندر پیو الاسماء والصفات او سمجھ ٹھیک ات پٹھ آئی واریاہ کتاب لکھن امن اندر چھ کن صفت پہ الگ آمت کتاب لکھن یہ کن اتھا تو چھ ابن تیمیہ رحمۃ اللہ علیہ سن کتاب چھ عقیدۃ واسطیہ پران تو مختصر اکھ سہ کتھ پٹھ اسماء وصفات پٹھ عقید کتاب اندر باقی چیز تہ مگر چھ مبرز کم خاطر سہ الاسماء وصفات حمویہ چھ تہنس التدموریہ چھ تہنس ہم کتھ پہ چھ الاسما اتھے کن چھ واریاہ کتاب اسما و صفات پہ یوان چھ سمجھ گو الاسما و صفات ون الاسما و صفات متعلق کیا قواعد چھ کتھ کن چھ اس پارن یہ الاسما و صفات امن مز کیا چھ الاسما و صفات من چھ ونان کہ نثبت للہ ما اثبته لنفسه او اثبت له رسوله صلی اللہ علیہ وسلم اچھ اللہ تعالیٰ سند خطر اسمو اندر تو صفاتو اندر تکرا ثابت یہ تم سند خطر ثابت کور اللہ تعالیٰ پان یا تم سند رسول صلی اللہ علیہ وسلم نمبر اخ نمبر ز الاسماء والصفات موقوفہ اسماء تو صفات موقوف امن من شین ایکس انسان عقل داخل کرنا پانے حق ناو دیت اللہ تعالیٰ سن تریم قاعدہ چھ اتھ اندر کہ الصفات تؤخذ من الاسماء یعنی یم زن صفات چھ تمین کم مزن کڈن اسمو مزن یعنی ایکس اسمس اندر چھ ناوس اندر چھ صفت آسان
الله ترسنس بار سندر اور ہر اکی صفت منزن ہکون اس ناو کڑت شما چھ مانی ٹھیک مطلب کیا گو اللہ تسن ناو چھ الرحمن ات الرحمن اس ناو اسمس من چھ صفت اخ رحمت ٹھیک مگر قران اسون ناو منزن کوڑ اس کیا صفت صفت اس صفت اگر اس تم پر ہکون اس ناو دیت اللہ تعالی اس اور سمجھ مثال یقادئون اللہ وهو قادعهم يمشي الله تعالى دونك ديوا الله تعالى امان دونك ديوان اوسمج جو يوسي ونو الله تعالى امان دونك ديوان كي اس حكوا ونت الله تعالى تل القادع ما حكوا ونت تيك يا اوسمج جا اسم ما زنيت كي صفات صفات من دين اسم الاسماء والصفات من باب عند ريتريس سوري ونو اس الاسماء والصفات عند يقاعد كي يم اسماء الله تعالى سنت يم يمن اندر ونو مثال الله تعالى شو يعني الله تعالى دين زل من هداية كتل شنو الله تعالى هداية ديوان نمبر اخ اخ شيء صفات شنو صفات اخ قسم دوي مثلا كان ويمكرون ويمكرون الله الله تعالى شو مكر كران او سمج ات كان يا ات كان او ان الله تكون صفات يوهي يعني خداع دوك او سمج ات كان انهم يكيدون كيدا واكيد كيدا كيدك صفات وغيره يمشي تم سالم يم ينكرن اجمالاً بيان مقابل اس اندر يمين كارنا تفصيل اس اندر بيان يتيو يمين كارنا كيا بيان اجمال اس اندر يمين مقابل اس اندر يمين كارنا تفصيل اس اندر بيان لك انسان هيك نوين مثال اس ونو الله تعالى رحم كارن وول الله تعالى كرم كارن وول يمشي مطلق ريس كارا استعمال في ذات كرم كارن وال رب مكر هدايه تو سمجھ اس هكون ونت اي ظلم ن هدايه دن وال رب مد هدايه امي هكون اس ونت اوسمه یکارو اس مقابل استعمال یم ظالم اسن تمن ملنے ہدایت کہیں ٹھیک یم تمس سے دو کرن اللہ تعالی تمن یوا سمجھ ٹھیک یم تمس خلاف چال گن اللہ تعالی تمن خلاف چال یکارو اس ایت مقابل اندر استعمال محدود یکارو اس خود کن استعمال مطلقاً کہیں اوا سمجھ اتے کنن الاسماء والصفات من اندر چھ دای قسمک اگے الاسماء یم زن ذاتی اللہ سبحانہ و تعالی سنج بیا گئی یم زن کیا چھ فعلی صفات فعلی صفات اللہ تعالی ذاتی صفات تو فعلی صفات ذاتی مراد گو یم اللہ تعالی سید ہمیش اس مثلا العلم القدرہ یم چھ ہمیش اللہ تعالی سید ہمیش بیا گئی فعلی صفات گو تم صفات یم اللہ تعالی سنس مشیت تابع چھ یم ساتن اللہ تعالی ویسان چھ تم کام چھ گسان اور بعض یم زن چھ بعض یم زن چھ بعض چھ تم یم زن بیک وقت چھ دنوی ذاتی تی بے کیا فعلی تی مثال اللہ تعالی کلام کرن یوس ہمیش کلام یم زن صفات چھ ہمیش کلام کرنو ذاتی اعتبار و یم ساتن اللہ تعالی ویسان تم سات چھ کلام کرن گہ فعلی صفات چھ یم سات اعتبار او سمجھ تی بس احمد کرو یتی قواعد بیان کیا دی مش اس پر اسماء و صفات بوچ واری اس پر گا بنیادی یت چس پرن اس اسماء و صفات ہن بار اندر یتی القواعد المثلث کیمسن کتاب صلا کیمسن اسماء و صفات مر کتاب محمد بن صالح العثیمین رحمۃ اللہ علیہ سگ اس پر اوس یہ کون سات اگر وقت تا اس پر اس بار اندر بیتی تفصیلا اندر کیا آسان بے الاسماء و صفات یم زن چمچن اتی نم نم تای اچ بیاخ تھون یا تم چن محصور نم نم تن اندر ام خودن واری زیاد چھ مگر اچ معلوم نم نم مت ٹھیک بیان کران یت جای ناظم صفات اندر اخ صفت سگو کلام مے ون ات اندر گو گڈن تن اختلاف اہل سنہ وال جماعت اندر او سمج نمبر ز یہ چھ کیم یعنی برانچ اس الاسماء و صفات ہن یہ ون چھ سمج تریم اسماء و صفات اندر کیا چھ یاد تھون چوریم ات من یمو اختلاف کرنا تم سور جماعت اس یمو ات اسماء و صفات اندر گمراہ گئی نمبر اخ تم نے سنن جہمیہ کیس کنن جہم بن سمج کہ بن کنے ایا تو اتباع لجہم و اسجعو اتن دراو جہمیہ نمبر اخ یمو جہم بن صفان سن پیروکار نمبر زو یم زن تم نے سنا معتزلہ واصل بن عطا اس تہ ہند کس سردار واصل بن عطا معتزلہ من چھنا ریشنلسٹ سن کنن تہ او سمجھ گیز یم زن جہمیہ اس گمراہ کون فرقہ امو کور اسماعن تہ انکار صفاتن تہ انکار سیرنی اسمان تہ انکار قران اس اندر چھ دیمو تو 1/3 کیا اسماء و صفات سیرنی کرم الرحمن اسمانون امکم گیز جہمی یم زن معتزلہ اس تم کور صفاتن انکار او سمجھ
ترين گئی تمن شنان الاشاعره کیا شنان ابو الحسن الاشعری یزنوس رحم الله ٹھیک تم کور پتہ توب او سمجھ تہ جماعت روز تم من سات صفات کیا منک یم تہ عقل اندر ائے دبک اللہ تعالی ش یہ دنیا بنومت تل گسن قدرت ضروری قدرت گسن آسن دل تمس تل گسن تمس علم آسن ضروری او سمجھ باقین کور انکار اشعری اشعری ابو الحسن الاشعری بیاغت سوریم ماتوریدی کم گئی ماتوریدی او سمجھ ماتوریدی کم گئی انشاءاللہ میں یہ میون درس الگ ہت پڑھنی نہیں یم کم گئی اشعری اون ڈیٹیلڈ او سمجھ اشعری اون ماتوریدی ابو منصور ماتوریدی او سمجھ ابو منصور الماتوریدی یہ ایت سوریم جماعت امو دبی اس دی محمد جواب امو مین نو کس مین نو صفات امو تی مین عقل سیتی پت خلی ز بی عقل سیتی ٹھیک گوا یہ وای سمجھ کہ کم گئی گمراہت مز توے چیز پران تہ ہندس مقابلہ سن دریے او سمجھ گز چیز جہمیہ جہمیہ کرا سار نے انکار جہم بن صفان سے پیروکار جہم بن صفان میں لگی برو تھوڑا بحث او سمجھ یہ درس اندر نمبر ز گئی معتزلہ او سمجھ معتزلن کیا چھنا معتزلہ یم کم سن بس یعنی درس مز سیل امام الحسن البصری رحمہ اللہ سن درس اندر او سمجھ ٹریم کم گئی معتزلہ چھ رلان برابر کمن سید خوارجن سید تھے یاد تکفیر کس بابس نر وغیرہ ٹریم گئی اشعری سوریم گئی ماتوریدیہ پتہ گئی بیت کیہ تم چھ ونان مفوضہ مفوضہ تم چھ ونان اس مانو ناو اس پارو تیہ مگر مانے مانو اس نا الرحمن اس ونان مانی کا تم چھ ونان یہ کو ذات چھ مس ناو چھ مگر مانے چھ نہ کہین یم دم اس بچو مگر یم گئی کیا اوتار دم یم اس بچو رود پھیرو نشن ون گئی یم پرن الستال تیتا رود پیو امن ون او سمجھ ٹھیک گہ اخ یم گئی یم جمعز ات بارس اندر ون چیز وچھن امن جمعز سن کیا ز ای گمرہی امن ای گمرہی امن گئی ز چیز امن چھ ونا نمبر المشبہ دیم چھ ونا گئی المعطلہ المشبہ المعطلہ مشبہ گئی یمو تشبیہ دیت اللہ سبحانہ و تعالی ہس مخلوقات سیت یمو تشبیہ دیت اللہ تعالی کمن سیت مخلوقات سیت تم سن صفات خاص کر اور سمجھ معطلہ گئی تم یمو اللہ سبحانہ و تعالی صفات کر مکمل تعطیل گو انکار کرن تعطیل کیا گو الخلو یعنی خلی کرن کہاں ذات صفات تعطیل کلی یا تعطیل جزعی وغیرہ تو اس وچھا من کرن مثال اخ مسئلہ اخ شکی اللہ تعالی چھ عرشس پٹھ کن کائت لوک چھن مانان یہ اگر عرشس پٹھ تیل خود عرش بوڑ وغیرہ تم لڑ عقل ام اعتبار امو کر تعتیل کیا کرک یل امو ون عرش بوڑ اللہ تعالی اگر آسمان پٹھ وسان چھ تیر کچھ تائت روزان سکت کن چھ وسان امو دیت یہ تشبیہ کم سیت انسان سیت اس اوسن ٹھیک امن کیا ونو اس گڈ نک چیز اللہ تعالی چھ ذاتس اندر کہ مشابہ تمس ہوشا ذات اندر کا یل تمس ہو ذات اندر کا صفات نہ ہوتی چھن تمس کہیں اوا سمجھ دویم چھ اندر برو کھن جواب تو سلفن ہنس کتاب وغیرہ پڑھنے تو ارا کل حال اسمو پنے نظمی کو اوا سمجھ نت روزو اس اتی ٹھیک بیان کران وکل وکل کیا چھ فعل امر وکل مطلب کہ وا اش ات پھوت پڑ واو اوا سمجھ یعنی اعتقاد پر تمسک بحبل اللہ یعنی ام اعتبار وکل مطلب وانسا کیمس ونا یو ون ون سا السنی المعتقد الصحیح ایم صحیح عقیدہ اس یذن سنی اس ایم سی ون ون سا پن عقیدہ واضح وکل غیر مخلوق کلام ملیکنا ونخسا غیر مخلوق شن مخلوق کلام کلام ملیکنا سنس ملک سنت ونخ سنس ملک سن کلام شن مخلوق ملک اس کر پڑھن وہ اتن صفۃ الکلام اس پٹھ اس کرن کات اسماء و صفات ہن بابس اندر ایک صفت اس پٹھ سگو کلام کی صفت پٹھ تت کلام اس اندر چھ بیاخ چیز سگو قران اس پٹھ کات کرن اسشتی اس ور یت اور سمے گڈ کرن اس کلام دب ونو انی سائر نی عمر بدعتیان وان پن عقید چھ کی وقل غیر مخلوق کلام ملیکنا ملیک ونتوس یا مالک ونتوس یا مالک وغیرہ انشاء اللہ تر صفت اور سمجھ
غير ملي كلام غير وقل غير مخلوق كلام مليكنا بذلك اور امي سيتن حسش دان الاتقياء وافسحوا دان الاتقياء دان يدين بن مرك ابراهيم دين دري حسكر امي سيت اختيار الاتقياء ديو لوكو الات ان تم جمع الاتقياء اتقياء كي گئی متقين حز يعني متقي زمسن جمع الاتقياء متقي شنا متقي پرهزگار تقوى هو تس چوان نه كه الاتقياء تقوى هو تمس كه تقوى كه چوان نه تقوى مراد گو ان تجعل بينك وبين عذاب الله وقايه بفعل المعمور وترك النواهي ان تجعل بناوك بينك پانس درمیان و بين عذاب الله الله عذابس ت پانس درمیان بنا وقت دنیاوی عذاب او اخروی عذاب درمیان پانس تم درمیان بنا شیلڈ اک وکای اگر سوی اگر خورن لاگان چ بوٹ اچ کنڈیشن بچا وغیرہ پلو لاگان سردی وغیرہ نشن بچان اتے کنگ وکای یہ ہ بنا اک وکای اک پانس الله عذاب درمیان کت کر سو وکای کیا بناو بفعل المعمور معمور بڑھ کر رکھ عمل و ترک نواہی نواہی تراوق یہ ہے شاک شیل ڈاک سے بچوئی تم نشان آت بار اندر شواری ہو سلف و کرم بیان وری تعریفات امام ابن القیم رحمت اللہ شکرہ بیان ساری خطر بہترین تعریف شکرم آت بار اندر تلق ابن الحبیب رحمت اللہ تلق بن حبیب رحمت اللہ کرم تحری اندر بیان سیا کر تمہ بیان تمہ کر بیان تاریخ ابن حبیب رحمت اللہ بیان تمہ کر بیان ان تعمل یا تکرک عمل اللہ تعالی سنس على نور من الله اسمج على نور من الله رجاء ثواب الله يعني سكرك عمل نور كز بن تم سين طرف نور كز يعني ايمان كز بني اسپر ايمان سے اس پر عمل کرنا ون بول مگر مقصد کیا چھ رضا ثواب الله رجاء ثواب الله رضا ثواب چھ سے کیا امید وان تترك او تراوق کیا يعني معصيت الله تعالى سنس کت کنن على نور من الله ایمان کس بنیادس پہ اور سمجھ مخافت عذاب اللہ اللہ تعالیٰ عذاب اس کیا خوزک سے آد بار سندر التقوى ان تعمل بطاعت اللہ على نور من الله ترجو ثواب اللہ اور تکنن وان تترک معصیت اللہ ستراوق اللہ تعالیٰ سن معصیت اتکن على نور من الله نور کس بنیادس مو نور کیا گو یعنی ایمان تو علم آد بنیادس پہ رجاء تخاف عقاب الله على عذاب شو خسان الرجاء تبي الخوف يمشي اكس انسان دافع اندر ايمان كان ون او يعني حديثا اندر من صام رمضان ايمانا واحتس اذا كان جي اندر تي يعني نو على نور من الله يعني كوس ايمان ايش امس عمل كرنا وان بعد مقصد كيا تشوس حدود رجاء ثواب الله على تو ثواب احسان ايش امس معصيه ترانا وان كوس ايمان ٹھیک مقصد کیا چھس اللہ عذاب نشن بچن اچھ ونا تقوا بیان کران ناظم دبا یم تی متقین ایس یت کن تم ایس ونان یت کن تہ دین داری ایس اتھے کن اس تہ دین داری کہ تم ایس ونان سنس ملک سن نے سنس رب سن کلام یوزن چھ ساسا چھ مخلوق يعني مليك يعني مالك الله تعالى صفة الله سبحانه وتعالى غير مخلوق كلام مليكنا بذلك دان الأتقياء وتكيب جماش يعني أتقياء وأفسحوا اور تمو حسكر يليكم الأتقياء وأفسحوا تمو حسكر فصاحت سان بيان وضاحت سان كرتمو بيان ما وضاحت سان كيف كرو بيان مطلب پنن كتاب اندر في مؤلفاتهم پنن كتاب اندر كرو بيان في محاضراتهم پنن محاضرهن اندر تكرو بيان چھپاوان چھن تم یہ تم چھ واضح کرا بیان سون عقید چھ یہ کہ اللہ تعالی سن صفت کلام چھ سو چھن مخلوق پھی کن جائے کرا بیان کتاب اندر تھی یعنی گرن اندر تھی محاضرات اندر تھی ہر ایکس اعتبار تم یہ چیز بیان کران یہ مان چھ سمجھ گو یہ کس انسان سن عقید گو یہ واضح افسہ مرا چھ واضح کرا پن عقید چھن چھپاوا ات اندر کہیں او سمجھ گیا دا چھ ایکس انسان سنی اس کتاب کہ یہ کہہ رہے ات پٹھن عمل کت پٹھن یہ کہ سا اللہ سبحانہ و تعالی سن کتاب امس ادوار اس اندر چھ ٹھیک یہ جن ون آو نا کلام ملیکنا کلام مالکن ملیکنا چھ گڈ نتھن کیا مضاف مضاف الی ٹھیک کلام ملیکنا چھ مضاف مضاف الی سن اس ملک سن کلام مضاف مضاف الی یہ اس ونو کیا اللہ تعالی سن مضاف مضاف الی اچ دای قسم مضاف مضاف الی اس آگو اضافت الخلق الى اللہ
گڈنک اضافۃ الخلق نمبر زگو اضافۃ الصفات الی اللہ اضافۃ الخلق کیا گو مخلوق کرون منسوب کس کن اللہ تعالیٰ کن ناقۃ اللہ کعبۃ اللہ او سمجھ رسول اللہ بیت اللہ یم بیت اللہ رسول اللہ ناقۃ اللہ یم سالم کیا مخلوق ات مخلوق آئی اضافت کرنا اللہ تعالیٰ کن یہ سمجھ گھر ونان کیا اضافۃ الخلق الخالق الخالق ٹھیک یم مخلوق اللہ تعالیٰ خالق یہ سمجھ بیا گو اضافۃ الصفات الی اللہ اضافۃ الصفات ہو ونان اضافۃ الاعیان تہ مخلوقات اضافۃ الاعیان ابن تیمیہ رحمۃ اللہ کرنا بیان وغیرہ اضافۃ الصفات اللہ تعالیٰ سے مثال اللہ تعالیٰ سن کلام اللہ اللہ تعالیٰ سن کلام او سمجھ اللہ تعالیٰ سن کلام او سمجھ وجہ اللہ اللہ تعالیٰ سن روی ید اللہ اللہ تعالیٰ سن ات سمجھ ہے یوان اس گژھ فرق آسن ات بارس اندر یم تہ صوفی چھنا صوفی تم چھ مخلوقاتن ہنز اضافت یس چھنا سُہ تہِ تِم بناوان صفاتن ہٕنٛدۍ پٲٹھۍ تِم چھِ بناوان کِتھ پٲٹھۍ نہِ صفاتن ہٕنٛدۍ پٲٹھۍ تَوَے چھِ تِم پیمٕتۍ کَتھ عقیٖدَس اندر وحدت الوجوٗد کِس عقیٖدَس اندر حلوٗل کِس عقیٖدَس اندر فی کُنہِ منٛز چھِ اللہ تعالیٰ تِم چھِ سٲلِم صِفات وغیرہ مانان کہِ اللہ تعالیٰ سُنٛد جُز اکھ پاٹ اکھ آسان حِصہٕ اکھ تٔمِس اللہ تعالیٰ سُنٛد ٹھیٖک بیٚیہِ گٔے ہُم بیٛاکھ جماعت تِم چھِنہٕ اللہ تعالیٰ سٕنٛز صِفاتن مانان تِم چھِ مانان بطورِ مخلوٗق کیٛاہ چھِ مانان اَسہِ کیٛاہ ووٚن مخلوٗقن تہِ چھِ یِوان صِفات اِضافت کَرنہٕ رۄب العالمیٖنَس سۭتۍ تِم چھِ مخلوٗقٕے توتہِ اوس سَمٕجھ اللہ تعالیٰ سُنٛد رسوٗل رسوٗل چھُ الگ اللہ تعالیٰ چھِ الگ اللہ تعالیٰ سُنٛد کلام کلام چھِ اللہ تعالیٰ سٲری چیٖز اکھ جُڑِتھ اکھ صِفت یِم زَن صوٗفی چھِ یِتھ کٔنۍ ووٚن نہٕ اَسہِ کلام اللہ تِم چھِ وَنان رسول اللہ مُراد چھِ یِتھٕے کٔنۍ اَتھ چھِنہٕ کانٛہہ فرقٕے یِم چھِ یِکوَٹ ہِہی تِم چھِنہٕ مخلوٗقاتَن ہٕنٛز اِضافت مانان بیٚیہِ گٔے بیٛاکھ جماعتھا تِم کیٛاہ چھِ وَنان تِم چھِ وَنان یِم زَن یعنی صِفاتَن ہُنٛد اِضافت رۄب العالمیٖنَس کلام اللہ مِثال ید اللہ تِم چھِ وَنان یِم چھِ مخلوٗقاتَن ہٕنٛدۍ پٲٹھۍ اہل سُنہ وال جماعت کَران اَنٛدر بیان اِضافت چھِ گژھان خلقَس تہِ اِضافت چھِ گژھان رۄبہٕ سٕنٛدِس صِفتَس تہِ صِفت چھِنہٕ تٔمِس نِش الگ صِفت چھِ تٔمۍ سٕنٛدِس ذاتُک حِصہٕ اَکھ الکلام فِ صِفاتِ فرعٗن عن الکلام فِ ذات اگر أسۍ اللہ تعالیٰ ہٕنٛز ذاتہِ کِس بارَس اَنٛدر کلام کَرو تَمیُک چھِ لٔنٛڈ اَکھ چھِ رۄبہٕ سٕنٛدِس صِفاتَن اَنٛدر کلام کَرُن سَمٕجھ چھا یِوان گوٚو ٹھیٖک بیان کوٚرُکھ یَتھ اَنٛدر تَوَے چھِ یعنی قرآنہِ کٔرِم اَنٛدر واریاہَن آیت مُبارکَن اَنٛدر یِتھ کٔنۍ آمُت بیان کَرنہٕ اور یِمو یہِ سٲلِم اِضافت کٔرنہٕ یعنی بطورِ خلق تہٕ ایٖجاد یعنی بطورِ مخلوٗق مون تِمو صِفات تہِ بطورِ مخلوٗق تِمَن ٲسۍ وَنان معتزِل معتزِلو کوٚر یہِ چیٖز یا باقٕے یِمو زَن صِفاتَن کٔرۍ اِنکار اَتھ اَنٛدر اور سَمٕجھ ٹھیٖک گٔے اللہ تعالیٰ سُنٛد کلام چھا مخلوٗق کِنہٕ غیر مخلوٗق کِتھ کٔنۍ اللہ تعالیٰ سُنٛد صِفت چھُنہٕ مخلوٗق کِہیٖنۍ اور سَمٕجھ نمبر اکھ چھِ تٔمۍ سُنٛد صِفت ٹھیٖک قرآنہِ کٔرِم چھِ آیت مُبارکہ اللہ تعالیٰ کَران بیان وَکَلَّمَ اللّٰهُ مُوسیٰ تَکْلِیٖمًا وَکَلَّمَ اللّٰهُ مُوسیٰ تَکْلِیٖمًا اللہ تعالیٰ کوٚر کلام کَتھ سۭتۍ مُکمل طور کلام تکلیٖما چھُ یہِ چھُ آمُت کلام کلامُک بیٚیہِ اَننہٕ تکلیٖما مصدر آمُت اَننہٕ اَتھ کیٛاہ وَنان مصدر مُطلق یہِ چھِ یِوان تاکیٖد خٲطرٕ اور سَمٕجھ تاکیٖد چھُ یِمَن أمِس بارَس اَنٛدر کَران یہِ اور سَمٕجھ یعنی مُکمل تاکیٖد چھِ اَنٛدر کَران یہِ مٔلیٖکِنا اَتھ بارَس اَنٛدر چھِ آمُت اَسہِ یعنی رِوایت تہِ تہٕ باقٕے تُہۍ ہیٚکِو تُہۍ وٕچھِتھ اَتھ اَنٛدر تہٕ ٹھیٖک وَکُل غیرُ مخلوٗقِن کلامُ مٔلیٖکِنا بِذٰلِکَ دانَ الْأَذْکِیاء وَأَفْصَحُ اَمہِ پَتہٕ چھِ کَران وَلَا تَقُفِ الْقُرْآنِ بِالْوَقْفِ قَائِلًا كَمَا قَالَ أَتْبَاعٌ لِجَهْمٍ وَأَسْجَحُ بیان کَران وَلَا تَقُ یہِ ہٮ۪کو نہٕ أسۍ وٕنکٮ۪ن دَرَس اَنٛدر پٔرِتھ کیٚنٛہہ ہو سَمٕجھ وَلَا تَقُ دَپان بیٚیہِ ہَسا بٔنۍ زَنہٕ فِل قُرآنہِ قُرآن کِس بارَس اَنٛدر بِالوَقفِ قَائِلًا وَقفُ قَائِل یِم ٲسۍ وَنان واقِفہ بیٛاکھ گٔے اللفظِیہ یِم چھِ زٕ جمٲژ قُرآن کِس بارَس اَنٛدر قرآن کیٛاہ چھِ القرآنُ کلام اللہ المُنزلُ علی محمدٍ صلی اللہ علیہ وسلم مِنْهُ بَدَع وَإِلَيْهِ یَعُود یہِ کَرو أسۍ برونٛہہ کُن بیان ییٚلہِ أسۍ وَنو قرآن چھُ اللہ تعالیٰ سُنٛد کلام أسۍ کَتھ منٛز چھِ کَران بیان کلام کِس بابَس اَنٛدر قرآن چھِ اللہ تعالیٰ سُنٛد کلام کِنہٕ کلام منٛزُک حِصہٕ
القرآن من كلام الله الله تسن كلام شو دعي قسمه أقول كلام كوني بيقى شرعي شرعي كلام مثال التوراة زبور انجير وغيره هو سمج موسى الله سنس كلام وغيره ات امقوي حس اخ شكوس قرآن كريم دي. قرآن شن اتو يو شن كلام الله ترسون مگر قرآن شن من كلام الله الله تسن كلام اندر إلا اس كلام ون كلام شن مخلوق كيهن اتا كان كيهن تل قرآن شن مخلوق تو ايسا بوز مد احمد ابن حنبل اس كت پرن پر جيل كيون ات پرن سوز فرن قرآن شن مخلوق گو گوڑ کور نازمن بیان صفت کس بارس اندر صفت الكلام کس بارس اندر اد انن ات اندر اخ چیز اخ پرا اخ سگو قرآن کس بارس اندر و سمجھ سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك